گۄڈنٮ۪تھٕے وَنہٕ بہٕ اَکھ کَتھ کہِ یِمَن ذٔلیٖل پیٖرَن یِتھٮ۪ن یِہَن پیٖرَن یِمَن گٔژھ فٲج دِنۍ. اَلصَلاتُ وَالسَلامُ عَلَيْكَ یا رسول اللہ وعلیٰ آلِکَ وَأَصْحابِکَ یا حبیب اللہ. اَلصَلاتُ وَالسَلامُ عَلَيْكَ یا نبی اللہ وعلیٰ آلِکَ وَأَصْحابِکَ یا نور اللہ. السلام علیکم ورحمۃ اللہ. دوستو امید چھِ کہِ تُہۍ سٲری یار ٲسِو بخیر و عافیت سان، اللہ تعالیٰ تھٲینو سلامت. ویٖڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش کہِ سٲنۍ چینل اَتھ چھُ ناو ساعت الحق، یہِ کٔرۍزیو ضروٗر سبسکرایب کیٛازِکہِ سپوٹٕچ چھِ واریاہ زیادٕ ضروٗرت. ویٖڈیو آسوٕ تۄہہِ بخوٗبی وٕچھمُت، یہِ چھُ اکھ جعلی پیٖر یعنی کہِ اکھ ذٔلیٖل پیٖر. یہِ چھُ اکھ خاتوٗن سۭتۍ اکھ مٔکٕر حرکت یہِ ہسا یہِ کران. مےٚ تھوٚو نہٕ ویٖڈیو ہوو نہٕ مےٚ سورُے کینٛہہ کیٛازِکہِ یہِ ٲس خجلی. بہٕ چھُس یژھان وَنُن کہِ یِم چھِ أزِکۍ سٲنۍ پیٖر، سٲری چھِنہٕ یِتھی کینٛہہ. کانٛہہ چھُ فقیٖر خۄدا تہِ، کینٛہہ چھِ رٕتۍ پیٖر، لیکِن یِم یِتھیو ہِیو پیٖرو یِمو منٛز چھُ سارنٕے پیٖرَن ہُنٛد ناو. یِتھ کٔنۍ خاندان منٛز چھُ کَران اَکھ کانٛہہ غلطی، یہِ چھُ سورُے خاندان یِوان اَتھ غلطی منٛز وَلنہٕ. یِتھَے کٔنۍ چھِ أمۍ پیٖر، یِم پیٖر چھِ آز مٔکرِ حرکت یہِ ہسا یہِ کَران، اَتھ منٛز چھِ سٲری پیٖر پَتہٕ یِوان وَلنہٕ. بہرحال دوستو کہِ وَنُن چھُس یَژھان کہِ اگر یِم پیٖر آسن، یِمَن پیٖرَن گٔژھ نہٕ پانَس نِش جاے دِنۍ میٛانیو عزیٖزو کینٛہہ، کیٛازِکہِ یہِ چھُ پانَس تہِ خطرٕ اور بیٚیِس تہِ خطرٕ. یہِ چھُ ژےٚ تہِ خطرٕ، یہِ چھُ مےٚ تہِ خطرٕ. اگر أسۍ یِتھٮ۪ن پیٖرَن نِش گٔے، یِم پیٖر ہیٚکن نہٕ بیٚیہِ دِتھ تہِ بِلکُلٕے کِہیٖنۍ، کیٛازِ یِمَن چھِ اللہ تعالیٰ ہَن آسان لانَتھ وٲجمٕژ یِژٕے لانَتھ. یِم چھِ پَتہٕ یِمَن خاتوٗنَن سۭتۍ مٔکٕر حرکت کَران میٛانیو عزیٖزو، یِم چھِنہٕ سیوٚد آسان کینٛہہ، یِم چھِ جعلی پیٖر آسان. اِسلیے چھُ گُزٲرِش کہِ یِمَن پیٖرَن نِش گژھِ نہٕ ہرگِز تہِ گژھُن کینٛہہ، تہٕ بیٛاکھ تہِ گژھِ نہٕ نیُن میٛانیو عزیٖزو کینٛہہ، کیٛازِ اگر اَسہِ بیٛاکھ تہِ نیوٗ، اَکھ چھُ یہِ پانَس تہِ خطرٕ، بیٚیہِ چھُ یہِ أمِس جوانَس تہِ خطرٕ. بہرحال چھُس بہٕ یی یَژھان وَنُن کہِ یِمَن پیٖرَن نِش گژھِ نہٕ ٹوٹَل تہِ جاے دِنۍ کینٛہہ. باقٕے چھُ، اگر ویٖڈیو خۄش آسہِ لوٚگمُت اور یہِ چَنَل، یہِ کٔرۍزیو ضروٗر سَبسکرایب. اَلسَلامُ علیکُم.